السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Oh Allah, the Almighty, Allahu Allah, protect me and guide me, Allahu Allah, to your love and mercy, Allahu Allah. Ya Allah, don't deprive me, Allahu Allah, from beholding your beauty, Allahu Allah. Oh my Lord, accept this plea, Allahu Allah. حسبي ربي جل الله، الله الله، ما في قلبي غير الله، الله الله۔ وہ تنہا کون ہے؟ اللہ اللہ۔ بادشاہ وہ کون ہے؟ اللہ اللہ۔ مہرباں وہ کون ہے؟ اللہ اللہ۔ کیا اونچی شان ہے؟ اللہ اللہ۔ اس کے سب نشان ہے؟ اللہ اللہ۔ سب دلوں کی جان ہے؟ اللہ اللہ۔ حسبي ربي جل الله، الله الله، ما في قلبي غير الله، الله الله۔ يا رب العالمين، الله الله، صل على طه الأمين، الله الله، في كل وقت وحين، الله الله، املأ قلبي باليقين، الله الله، ثبتني على هدى الدين، الله الله، واغفر لي وللمسلمين، الله الله. حسبي ربي جل الله، الله الله، ما في قلبي غير الله، الله الله۔ اگر آپ کو میری یہ نعت پسند آئی ہو تو آپ ہماری YouTube channel Islamic TV Kashmir کو سبسکرائب کریے۔